ਤੁਹਾਨੂੰ ਸਭ ਬਰੋਟ ਤੇ ਚਲ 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 ਆਖ ਮੇਰਾ ਸਮੇ ਹਵਾ ਦੋ ਸਮੇ ਹਵਾ ਦੋ ਵਾਸ ਵਾਸ ਸਮੇ ਹਵਾ ਦੋ ਬਾਬਾ ਇਹ ਸਮੇਂ ਪੂਰ ਪੂਰ ਕਰੋ ਮਦਦ ਤੋਂ ਇਮਾਨ ਹਾਸ ਕਾ ਜੀ ਸਮੇਂ ਤੇ ਵਾਈ ਮਾਲਿਆ ਵਸੂ ਮਿਆਲਾ ਕਰਮਤ ਨੂੰ ਆਤਵਾਨ ਮੁਕੰਦਰ ਵਸੂ ਤੇ ਤਾਂ ਤੇ ਸੂਰ ਗਾਦਰਾ ਮੈਂ ਕਿਆ ਕਰਮ ਮਿਆਨ ਕਦਾਇਆ إن الحمد لله نحمده ونصلي على رسول الكريم أما بعد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إياك نعبد وإياك نستعين سامعين حضرات مظلوم کی پکار جتائم ایک پھر بے تدبسی مزیون بڑروس اندر شی اخوا کا سب دومت سامعين تو شو پور پور وشن پانے کہ نار شو اچانک لگمت ہاز آج چھس بہ تمام بائن کران گزار یم مے سی جوڑت فیس بکس اندر یا یوٹیوبس اندر تمن چھس بہ تمام کران گزارش کہ تہ کرو حضرت اللہ جل شانہ رضائے اللہ کرو تہ مدد حاصل فی سبیل اللہ کیاز نبی اکرم صلی اللہ علیہ وسلم تہ چھس یہے دیون یہے پیغام اسلام تہ چھس یہے پیغام دیون کہ یتن کم بے سہارا آسی کیاز یمن چھ ونتن مصیبت اومت کہ یہ چھ پرکھ کئی مسلمان یمن چھ اللہ تعالیٰ سے ازمائی آسن کہ یمن کرو تہ پور پور مدد تہ کرو اللہ تعالیٰ روزی محشرس من مدد یہ سب بستی شیخورہ یہ بڑس اندر سہ واقع یمن ٹوٹل کہین یہ رودمت حال اگر تم مدد کرو پانچ روپیے پنژہ روپیے ہاتھ روپیے زٕ ہتھ روپیے ترٛےٚ ہتھ روپیے پانٛژھ ہتھ روپیے کرو یمن تہ دیو اللہ تعالیٰ تمہ سات انسان قبرِ اندر وسان کیاز ابو حریرہ رضی اللہ تعالیٰ عنہ روایت کر کہ رسول اللہ صلی اللہ علیہ وسلم کور بیان کہ اس انسان رب سی رضا موجود اخ روپے پانچ روپیے دہ روپیے دن تمہ اللہ تبارک و تعالیٰ دنیا مز تہ دون تو آخرت مز تہ دون سامان تہ وچھو پور پور سہ کہانی ٹوٹل چھ ٹوٹل رودمت کہین اور اخ روپے پانچ روپیے دہ روپیے پنژہ روپیے کرو تم مدد تہ دیو اللہ تبارک و تعالیٰ روزی محشرس مز کیاز درد دل کے واسطے پیدا کیا انسان کو ورنہ طاعت کے لیے کچھ کم نہ تھے کرو بیان یہ ڈاکٹر محمد اقبال تہ یہ دعوت دون اسلام تہ ونان اگر کم مصیبت آسہ تمس کرو تم مدد تہ کرو اللہ تبارک و تعالیٰ روزی محشرس مز مدد کیا اس امہ موجود ویڈیو انانی بروٹ کن کہ عوام ونکن کاشر عوام یمن گھ مدد ملن پریت کھ ات مدد کران پانچ روپیے پنژہ روپیے دہ روپیے وہ روپیے یمن گھ پور پور یون انشاء اللہ رحمٰن مدد کر سامعین تہ ون بروٹ کن اس دیو اند اندر اندر کس پرابلم گمت پور پور تھی سامعین سہ کہانی بولو حض السلام علیکم پور پور سب پرابلم وچو کیا اللہ تعالیٰ سن یہ اللہ تعالیٰ سن مصیبت آسان ات پور پور مدد حض گھن سامعین تم پور پور یپر کیمرہ مین ہے پور پور اندر حض یہ گو اندر مکان حض ات مجھے ٹوٹل رودمت کہین فی سبیل اللہ کرو تم مدد کیا یہ کور یوتن باؤس یوتن امہ موجود کہ یہ کہانی بوڈر سز اندر اسد اللہ شیخ امس ناؤ حض پور پور کرو تم مدد حض فیس بکس پہ کرو تم پور پور لک ان مدد حض ٹوٹل چھ کہین رودمت کیاز یہ سن دعوت کہ یہ پیغام اسلام تم گھ پور پور مدد گھن حض وچو حض پور پور ٹوٹل چھ کہین رودمت حض کہ ون حسو بیس کمرس مز دمو نظر حض یہ گو اخ کمرہ حض وچھو حض پور پور تھی یہ گو حض دم کمرہ حض دم کمرہ ٹوٹل چھ رودمت اسد اللہ شیخ بڑرو روزن وول حض پریت کان کر مسلمان مدد تمس بی کرو ویڈیو زیادہ زیادہ شیئر وچھو اگر نا کان ہیک روپے ترائت پانچ روپیے شیئر گھو بیا انسان ہیک ات من روپے ترائت حض یہ اجرچ کام کیاز اجر کام گھ اگر پان ہیک انسان کر شیئر کر یہ واج بیس تام یہ واج بیس تام یہ واج بیس تام یہ اجر بیا ہیک ترائت
تیوتاہ اماؤنٹ یمن گژھِ یِمن دِمو یتھ پانٛژن دۄہن منٛز یہِ مکان حظ بنٲوِتھ بِچارٮ۪ن نوٚو، یِمن چھِ واریاہ پرابلِم حظ، گوٚو یہِ دوٚیِم کَمرٕ ترٛیِم کَمرٕ ہاو یوٚتُن، یہِ گوٚو بیٛاکھ حظ، وٕچھِو حظ یِمو چھُنہٕ تھوٚمُت تہِ روٗدمُت کِہیٖنۍ حظ، سَمٕجھ تُہۍ ہٲیِو پوٗرٕ پوٗرٕ تھٲیِو پوٗرٕ پوٗرٕ، یِمن چھُنہٕ یہِ ٹوٹل تہِ، یہِ گوٚو توٚمُل حظ، وٕچھِو حظ یہِ گوٚو توٚمُل، ییٚتہِ چھُنہٕ کِہیٖنۍ ٹوٹل روٗدمُت کِہیٖنۍ کہِ یِمن کٔرِو تُہۍ پوٗرٕ مدد، کیٛاہ یِمن چھُنہٕ وٕنکٮ۪ن کھٮ۪ن چٮ۪نَس تِم اَسہِ کِہیٖنۍ، نہ چھُ یِمن کَملہٕ، نہ چھُ یِمن کینٛہہ، اگر مُسلمانو تُہۍ کٔرِو یِمو پوٗرٕ پوٗرٕ مدد، کیٛاہ چھُ ییٚتہِ گوٚمُت، ییٚتہِ چھُنہٕ یِمن ٹوٹل کِہیٖنۍ روٗدمُت، مان ژٕ ٹوٹل چھُنہٕ یِمن کِہیٖنۍ روٗدمُت، تُہۍ کٔرِو یِمن پوٗرٕ پوٗرٕ مدد، آز چھُس بہٕ تۄہہِ وَنان رضایہِ اللہ کٔرِو تُہۍ یِمن مدد، تۄہہِ کٔرِو اللہ تعالیٰ روزِ محشرس منٛز مدد، یہِ چھُ وَدُن یِوان، یَتھ کہانی منٛز چھُ وَدُن یِوان کہِ یہِ چھُ پرٛٮ۪تھ کانٛہہ مُصیٖبت، آز یی اچانک أکِس پگہہ یی بیٚیِس، پگہہ یی بیٚیِس، ییٚلہِ نہٕ اکھ مُسلمان بوے أکِس مُسلمان بٲیِس کَرِ مدد تیٚلہِ کُس کَرِ مدد حظ، ییٚلہِ مےٚ یہِ دِلہِ پٮ۪ٹھ یی یور کانٛہہ مدد کرنہٕ خٲطرٕ، آز بہٕ ڈی سی صٲبس تہِ کران گُزٲرِش کہِ تحصیٖلدار سَلر صٲبس تہِ چھُ، سُہ تہِ چھُ یور آمُت، تحصیٖلدار سَلر صٲب تہِ چھُ یور آمُت، نثار احمد ڈی ڈی سی تہِ چھُ یور آمُت، مگر تِمن چھُس آز کران گُزٲرِش پنٛنہِ چَنلہِ مُطلِق کہِ تُہۍ کٔرِو یِمن پوٗرٕ پوٗرٕ مدد، تِمن گژھِ پوٗرٕ بِچارٮ۪ن مدد کرُن، یہِ چھُ شیخ بستی اسد اللہ شیخ چھُ أمِس ناو، أمِس کٔرِو پوٗرٕ مدد، کیٛازِ یُس تہِ ویٖڈیو وٕچھِو شِیر گژھِ زیادٕ زیادٕ کَرُن، اگر نہٕ کانٛہہ کَرِ مدد ویٖڈیو گژھِ شِیر کَرُن، گرُپَس منٛز گژھِ یِم ترٛاوٕنۍ یِہُنٛد یہِ ویٖڈیو حظ، بیٚیِس گژھِ مدد حظ، یِہوٚے چھِ رۄبہٕ سٕنٛز رضا موٗجوٗب کٲم حظ، سَمٕجھ أسۍ آسو بیٚیِس کَمرَس منٛز، یہِ گوٚو بیٛاکھ کَمرٕ حظ، یہِ گوٚو کِچَن حظ، کیمرامین پوٗرٕ حظ، یہِ گوٚو کِچَن حظ، کِچنَس منٛز چھُنہٕ ٹوٹَل روٗدمُت کِہیٖنۍ، لاسٹہٕ یِمَن پانٛژھ شےٚ کَمرٕ چھِ یِمَن ٹوٹَل چھُنہٕ، یہِ چھُ سورُے لاس حظ، کانٛہہ کَرِ کٲم، اگر کانٛہہ کَرِ کَنٹیکٹ نَمبر اَسہِ سۭتۍ تہٕ أسۍ ہٮ۪کو پَنُن کَنٹیکٹ نَمبر تہِ دِتھ، تہٕ کانٛہہ ہیٚکہِ کانٛہہ دَپہِ نہ اُز بِللہ یِمَن چھِ کانٛہہ فیک ویٖڈیو، فیک ویٖڈیو چھِنہٕ أسۍ دِوان کینٛہہ، أسۍ چھِ پَنُن اِسلٲمی بٲے، أسۍ دِمو نہٕ فیک ویٖڈیو کینٛہہ، یہِ چھِ رضایہِ بوٹلَس منٛز چھِ شیخ مولا اسد اللہ شیخ، سُہ ہیٚکہِ یِہِنٛدِس کَنٹیکٹ نَمبرَس پٮ۪ٹھ تہِ یور یِتھ، تحصیٖلدار چھُس بہٕ، تحصیٖلدار سَلرَس چھُس بہٕ بیٚیہِ کَران گُزٲرِش اَکہِ پھِرِ بیٚیہِ، سُہ چھُ یور آمُت، سُہ چھُ اللہ تعالیٰ آنِسٹ اَفسَر اَکھ بَنومُت، سُہ چھُ پرٛٮ۪تھ کُنہِ جایہِ واتان، یا نِثار صٲب تہِ چھُ واتان، کہِ تِمن کٔرِو تُہۍ پوٗرٕ پوٗرٕ مدد، کہِ تحصیٖلدار سَلر صٲبَس چھُس بہٕ وَنان گُزٲرِش کہِ یِمن گژھِ رضایہِ اللہ میلُن مدد، کیٛازِ یِمن گژھِ پرٛٮ۪تھ کُنہِ طٔریٖقَس منٛز میلُن مدد، نِثار صٲب ڈی ڈی سی یَس چھُس بہٕ کران گُزٲرِش کہِ یِمن کٔرِو پوٗرٕ پوٗرٕ تُہۍ مدد، أسۍ تہِ کرو پَنٕنہِ چَنلہِ یۄس اَسہِ چَنل چھِ اَتھ منٛز چھِ لُکَن 30-70 ساس وٕچھان، تِمن تہِ چھُس بہٕ کران گُزٲرِش آز حد گۄڈٕ کٔرِو یِمن کٔرِو تُہۍ پوٗرٕ پوٗرٕ مدد، یہِ چھُ خۄدا سٕنٛدِ رضا موٗجوٗب کٲم حظ، باقٕے وَسلام، اَسَلامُ علیکُم وَرحمتہ اللہ، أسۍ چھِ تَتھ وٕنکٮ۪ن تَتھ یَتھ منٛز سُپاٹَس پٮ۪ٹھ، یہِ گٔے یِہٕنٛز فیملی حظ، پوٗرٕ پوٗرٕ وٕچھِو تۄہہِ ویٖڈیو حظ، کہِ اللہ تعالیٰ تبارک و تعالیٰ سٕنٛدِ رضا موٗجوٗب چھُ ویٖڈیو کَرُن شِیر حظ زیادٕ زیادٕ، کیٛازِ یہِ چھُ بے سہارا، وٕنکٮ۪ن پَتھر پیٚمٕتۍ حظ، بہٕ ہٮ۪کہٕ نہٕ ییٚتٮ۪ن تیوٗتاہ ؤنِتھ کیٚنٛہہ کہِ ییٚتٮ۪ن چھُ پانہٕ وَدُن حظ یِوان، وۄنۍ چھُس بہٕ سَمٕجھ تۄہہِ کَران یہِ سوال، فیس بُکَس پٮ۪ٹھ یِم تہِ مےٚ سۭتۍ لُکھ چھِ جوٗڑِتھ، خۄداے سٕنٛدِ رضا موٗجوٗب کٔرِو تُہۍ یِمن مدد، کیٛازِ یہِ چھُ خۄداے سٕنٛدِ رضا موٗجوٗب، اگر تُہۍ شِیر کٔرِو ویٖڈیو کٔرِو شِیر برونٛٹھ پَکنٲیِو، یہِ چھُ خۄداے سٕنٛدِ رضا موٗجوٗب، کیٛازِ أسۍ ہٮ۪کو نہٕ ییٚتہِ دِتھ کیٚنٛہہ، اللہ تعالیٰ دِیِو روزِ معاشرٕ منٛز، تۄہہِ کیٛاہ چھُ ناو حظ؟ اسد اللہ موچی حظ، آ کَر یہِ نار کَر لوٚگ حظ؟ نار لوٚگ بانٛگہِ سۭتی، اہن حظ صُبحٕچ بانٛگ پَران اَمے اہن حظ اہن حظ، یِم ژےٚ سِکریٖنَس پٮ۪ٹھ چھِ وٕنکٮ۪ن خلق وٕچھان، مان ژٕ لُکَس 60-70 ساس، یِمن کیٛاہ چھُکھ ژٕ وٕنکٮ۪ن پیغام دِوان لاسٹ؟ بہٕ چھُس دَپان یِمن اگر تۄہہِ فیٖسٕے دِیِو حظ سَمعین، یہِ گوٚو گَرُک خانٛدار حظ، أمِس کُن وٕچھو، أمِس چھُ وٕنکٮ۪ن اوٚش وَسان، کیٛازِ یہِ زانہِ سُہ قدٕر، یَتھ لَنجہِ واو چھُ بیٚہوان سۄے زانہِ تَمِچ قدٕر، یَتھ لَنجہِ واو چھُ بیٚہوان سۄے زانہِ تَمِچ قدٕر، یہِ کوٗتاہ چھُ مُشکِل آسان یہِ گَرٕ سَمان، أمۍ چھِ اَنان خانٛدارَس چھِ واریاہ محنت آسان کٔرمٕژ یہِ گَرٕ بَناونہٕ خٲطرٕ، مگر ییٚلہِ گَرَے گوٚو تَباہ، اَتہِ روٗز نہٕ کِہیٖنۍ، وۄنۍ کَرو أمِس سۭتۍ کَتھ، اَسَلامُ علیکُم وَرحمتہ اللہ، تۄہہِ کیٛاہ چھُو ناو حظ؟ وَدُن حظ کِہیٖنۍ، وَدُن کیٛاہ چھُ، ژےٚ کَرو اِنشاء اللہ، ژےٚ چھِ ییٚتٮ۪ن سِکریٖنَس پٮ۪ٹھ پَنٕنۍ بٲے وٕچھان، مکان بَنہِ بیٚیہِ، ییٚلہِ زوٗ آسہِ مکان بَنہِ سورُے بیٚیہِ، کیٛازِ أسۍ چھِ اللہ تعالیٰ ایٖمان دیُتمُت، اَسہِ چھُ غٲرَت دیُتمُت اللہ تعالیٰ، أسۍ کَرو ژےٚ پوٗرٕ پوٗرٕ مَدَد، ناو کیٛاہ چھُو تۄہہِ پانہٕ؟ فِردوسا اختر، نار کٔژِ بَجہِ لوٚگ؟ رسول اللہ وسلم کوٚر بیان، ییٚلہِ اکھ أچھ پھٕٹ چھُ وَسان أکِس مظلوٗم سُنٛد، أچھ پھٕٹ چھُ وَسان سرزٔمیٖنَس پٮ۪ٹھ، عرش چھُ تَمہِ ساتہٕ ہِلان، یہِ
beni şık kılsa vaden. Tekrarımız kada işe raza mucum madem. Tekrarı Allah Teala ruzi meşhur. Yine açın sarık dinilmiş şu kanlar azı bu mu tekzirten. Sıkar cümle atmanı nece diyeceğim cümle sarjeri yağmız. Yus bir ama niye tağmız. Ben eğer ki en çoğum ne çoğum ay çoğum beni çoğum. Eğer ki en çoğum kimse bilenler ne kırdı madem. Adamın kerim kırmı taydı madem. Sabahın hazırlığı şu kudan o şişi varın emes kırıtı madem. İman geç zorun don pontun don makanın banavını geldi beni agar hoş gelsin. Ya hiç ya mazlum şu panu atıkaran ne var? Allah Teala şu emsun dua kabul karın. Resulullah sallallahu aleyhi ve sellem bayan ki mazlum sun dua şu Allah Teala kabul karın şunu rad gasan ki. Agar yu dua ta karı ve or ta gesu kamyab emes kırı pur pur madat. Kameraman ta yu pur pur yukun. Ki madat mehz ki inşallah rahman karı ve pur pur madat ha. Ta ki şu nao assalamu aleyküm ve rahmetullah. Sana portiyan, tram portiyan, pala uğraş. Süt has dodum, emis kuad has zasım kaka sokulu iki has. Sarpit kiyata has sardi obi. Pariye kiyan olsun, süt has dod has naz rodi. Meyha vadun ki inşallah rahmat olur da puru madat kiyaca. Bu jo sihat ile acı soru gönderi. İnşallah rahmat. Allah Teala inşallah. Allah Teala şu gafuru rahim. Allah Teala şu vahidul kahar. Allah Teala şu dümanı vur. Kiyaca Rabbul Alemin'in çün dünyalı iş azmış asıl kudaisin raza mucub. Yes tu dunyas mein jeevan ka shukr khuda ki raza mujub asan rob ch azmoishan mein asan traun to karo inshallah pur pur madad kar marin cham gord tanis gord kya karta mis kai sakai thavan agar kan ya cham gord mangi gar su kai ten thavan avaras mein chas avar chas mein mahad khuda aise khatr karta vas madad tai te karo khuda ai trusli khuda ai madad vas te trai tai mi sui karbo tai te sai aste sai سامعین اگر نہ کان ہیک مدد کر مگر شیئر کر ویڈیو وشو تو امس کو بین کو یوتا شو ودان اگر اخ شیئر گسی اگر پان ہکو مدد کر مگر شیئر کر زیادہ زیادہ ویڈیو بیاخ مسلمان ایک مدد کر کیا جی مگر پور پور مدد گسن اگر نہ اخ ایک مدد کر بیاخ کر مدد بیاخ کر مدد یوتا انسان شیئر کر ویڈیو یوتا شو اللہ تبارک و تعالی جی اجر پگا روز محشرس مزاد باغ دم چات Thank you.